السلام علیکم پیارے بچو۔ آز کِس ویٖڈیوَس منٛز چھُس بہٕ ترٛیٚیِمہِ جمٲژ ہٕنٛدٮ۪ن بچن سۭتۍ کتھ کران۔ سون سبجکٹ چھُ کشمیٖری۔ اَسہِ پوٚر اوترٕ نظم سون وطن۔ آز چھِ اَمِکۍ کینٛہہ سوال۔ گۄڈٕنیتھٕے چھُ یہِ جاے، پٔرِو تہٕ لیکھِو۔ لل دٮ۪دِ ہُنٛد مالٮ۪ن کرٛون وطن، نُندٕ ریٚشہِ سُنٛد جاین پرٛون وطن، اَسہِ کانچھان بارٕنۍ تون وطن۔ بارٕنۍ تون۔ تہٕ پتہٕ چھُ بیٚیہِ پٔرِو، لیکھِو تہٕ یاد تھٲیِو۔ کینٛژن باغن ہٕنٛدۍ ناو۔ کٔشیٖرِ منٛز یِم باغ چھِ، تِمن ہٕنٛز کینٛژن باغن ہٕنٛدۍ ناو، یِم مشہوٗر باغ چھِ۔ نِشاط باغ، شالہٕ مٲر باغ، اَچھٕ وَلہٕ باغ، گُلالہٕ باغ، یَتھ ٹُلِپ گاڈن أسۍ آز وَنان چھِ، زیادٕ پَہَن مشہوٗر ٹُلِپ گاڈن کہِ ناوٕ سۭتۍ۔ اَمہِ پَتہٕ چھِ کینٛژَن ناگَن ہٕنٛدۍ ناو، یِتھ پٲٹھۍ ویٖر ناگ، کۄکَر ناگ، زیُن ناگ، ویٚژار ناگ۔ اَمہِ پَتہٕ چھِ کینٛژَن کۄلَن ہٕنٛدۍ ناو، کینٛژَن کۄہَن ہٕنٛدۍ ناو۔ کۄہ چھِ وَنان بالَس۔ بانہٕ ہٲلۍ بال چھِ، ہرمُکھ بال، اَپَر وَٹھ بال، زَوجہِ بال۔ تَمہِ پَتہٕ چھِ کینٛژَن کۄلَن ہٕنٛدۍ ناو۔ مدھومتی، یہِ چھِ اَکھ کۄل، ژوٗنٛٹھۍ کۄل چھِ بیٛاکھ، برٛنٛگی چھِ بیٛاکھ، لیٚدَر چھِ بیٛاکھ۔ تہٕ یِم چھِ کینٛہہ کٔشیٖرِ ہٕنٛز خاص مشہوٗر جایہِ، یِم باغ یا ناگ یا کۄہ یا یِم کۄلہٕ چھِ۔ تہٕ یِم لیکھِو تُہۍ یِتھَے پٲٹھۍ پنٛنہِ کِتابہِ پٮ۪ٹھ کٔڑِتھ پیج نمبر 26۔ پَتہٕ لیکھِو پنٛنہِ کاپی پٮ۪ٹھ، أتی گژھن یِم باغن ہٕنٛدۍ ناو، ناگَن ہٕنٛدۍ ناو، کۄہَن ہٕنٛدۍ ناو تہٕ کۄلَن ہٕنٛدۍ ناو رَسٕنۍ زبٲنۍ زبٲنۍ یاد، بیٚیہِ گژھن تَگٕنۍ زبٲنۍ زبٲنۍ لیکھٕنۍ۔ اَمہِ پَتہٕ چھِ بیٚیہِ جواب لیکھِو، سون وطن کیٛاہ چھُ سانہِ باپتھ کانچھان؟ کانچھان گوٚو یَژھُن۔ یعنی سون وطن کیٛاہ چھُ اَسہِ خٲطرٕ یَژھان؟ یہِ چھُ اَتہِ گۄڈٕنیتھٕے، یہِ چھُ اَسہِ کانچھان بارٕنۍ تون وطن۔ بارٕنۍ تون گوٚو بٲے بنٛدُت، یَتھ أسۍ کٲشِر پٲٹھۍ وَنان چھِ، برادری وَنان چھِ۔ تہٕ أسۍ لیکھو تیٚلہِ یِتھ پٲٹھۍ، سون وطن چھُ سانہِ باپتھ بارٕنۍ تون کانچھان۔ یعنی سون وطن چھُ سانہِ باپتھ بارٕنۍ تون کانچھان۔ سون وطن کٔمۍ سُنٛد مالیُن کرٛون چھُ؟ یہِ چھِ پٔر اَسہِ ییٚمہِ جایہِ، لل دٮ۪دِ ہُنٛد مالیُن کرٛون وطن۔ گوٚو تیٚلہِ چھُ سون وطن چھُ لل دٮ۪دِ ہُنٛد مالیُن کرٛون۔ سون وطن کٔمۍ سُنٛد جاین چھُ؟ اَمی جایہِ چھُ ییٚکیٛاہ لیکھِتھ، نُندٕ ریٚشہِ سُنٛد جاین پرٛون وطن۔ یعنی یہِ ہسا چھُ سون وطن، یُس چھُ، یہِ چھُ نُندٕ ریٚشہِ سُنٛد جاین۔ گوٚو تیٚلہِ لیکھو أسۍ، سون وطن چھُ سانہِ باپتھ بارٕنۍ تون کانچھان۔ سون وطن چھُ لل دٮ۪دِ ہُنٛد مالیُن کرٛون۔ سون وطن چھُ نُندٕ ریٚشہِ سُنٛد جایُن۔ تہٕ اَمہِ جایہِ برونٛٹھ کُن یِم باقی چھِ، تِم وٕچھو صُبحَس۔ آز کِس ویٖڈیوَس منٛز گوٚو یوٚتَن سٮ۪ٹھاہ۔